بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک۔ بہٕ چھُس تۄہہِ کشمیر لایف آفِشَلَس منٛز خوش آمدید کران۔ دوستو، یُس أزیُک ویٖڈیو چھُ، سُہ چھُ سیما زہرا، یُس تُہۍ فوٹو چھِو وٕچھان سکریٖنَس پٮ۪ٹھ، یۄس سٲنۍ کٲشِر بیٚنہِ ٲس بنگلہ دیش پران، یۄس MBBS ٲس کران۔ دوستو، یۄس زبیر محلہ بڈگامہِ ٲس روزان۔ تۄہہِ آسِوٕ پتہٕے زِ أمِس گٔے اوترٕ ڈیتھ بنگلہ دیشی، تہٕ راتھ وٲژ أمۍ سٕنٛز ڈیڈ باڈی گرٕ، یعنی کہِ بڈگوم۔ ؤلِو دوستو، وٕچھِو گۄڈٕ تُہۍ یہِ ویٖڈیو کلِپ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ وٕچھِو تُہۍ دوستو یہِ ویٖڈیو کلِپ۔ دوستو، یہِ ویٖڈیو کلِپ ٲس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سیما زہرا ہٕنٛز ڈیڈ باڈی وٲژ بڈگوم، أمۍ سُنٛد گرٕ۔ بیٚیہِ چھُس بہٕ کران سارنٕے گُزٲرِش، تِم کرن أمِس خٲطرٕ دُعایہِ مغفرت۔ دوستو، اللہ تعالیٰ کٔرِن أمِس جنت الفردوس عطا، بیٚیہِ کٔرِنس درجات بُلند۔ آمیٖن۔